بے ادب۔ تُہۍ چھِو حظ پتہ کیٛازِ چھُ نۄقصانات دُنیاہس اندر؟ وجہ چھُ یی، أسۍ بٔنی بے ادب۔ نہ چھُ کٲنٛسہِ ہٕنٛدِس بُزرگہٕ سُنٛد ادب، نہ چھُ لۄکٹِس پننِس مٲلۍ سُنٛد ادب، نہ چھُ کورِ پننہِ ماجہِ ہُنٛد ادب۔ بے ادبی تہٕ بے عزتی گٔے عام۔ یہِ چھُ ووٚنمُت پرٛانیو، با ادب با نصیب، بے ادب۔ ادب دار یوٗتاہ انسان آسہِ نا ادب دار، رۄب چھُس تیوٗتاہ بُلندی پٮ۪ٹھ فٲیِز کران۔ یوٗتاہ یہِ بے ادب چھُ بنان، رۄب چھُس ذلیل و خوار کران۔ أسۍ کیٛازِ گٔے جوان؟ کیٛازِ گٔے بِچٲرۍ؟ أسۍ کیٛازِ گٔے پریشان؟ ہے، اَسہِ چھِ جوان گژھان پریشان آسٕنۍ، لۄکُٹ شُر گژھان پریشان آسٕنۍ، موسوٗم اولاد ماجہِ تھانہٕ پٮ۪وان، یہِ گژھِ ہا پریشان آسُن۔ پریشٲنی کیٛازِ آو؟ وجہ بنیو یی، بے قدری گٔے عام۔ قدر روٗز نہٕ وۄنۍ أکِس اکھ نِش۔ مُسلمانس روٗز نہٕ مُسلمان سٕنٛز قدر، أکِس لۄکٹِس روٗز نہٕ بٔڑۍ سٕنٛز قدر، أکِس زِٹھِس روٗز نہٕ لۄکٹِس سٕنٛز قدر تہٕ شفقت، ماے تہٕ محبت، یہِ گٔے ختم۔ اَوے موٗجوٗبن چھُ پٮ۪وان یِمن بلایَن ہُنٛد سامنہٕ کرُن اَسہِ۔ بہلول دانا بوٗزمُت چھُ نا؟ کینٛژھو ما آسہِ بوٗزمُت۔ بہلول داناہس ٲسۍ وَنان سٲری، ژٕ چھُکھ موٚت، یہِ چھُ دیوان، أمِس چھُ عقل، یہِ چھُ مرفوع القلم، یہِ چھُ درویش۔ أمِس اوس خلیفہ ہارون رشید رشتہٕ دار۔ موسیٰ کاظم اوس أمِس یار تہٕ دوست۔ اَکہِ ساتہٕ دِژٕس خلیفہ ہارون رشیدن، کوٗتاہ بوٚڑ أمیٖر اوس، اوس نا بادشاہ تہِ۔ أہنٛدُے خاندارِنۍ زُبیدہ ییٚمہِ ساتہٕ بناوان اوس رۄپیہِ مکان، یہِ چھُ سُے بہلول دانا۔ پتہٕ دوٚپُس اَکہِ ساتہٕ أمۍ خاندارنہِ، ہے، یہِ ما چھِ کٕنٕنۍ؟ دوٚپُن، 10 درہمن۔ بیوقوٗفی میٲنۍ خاندارِنۍ، خلیفہ ہارون رشید کھوژُن کہِ 10 درہمن رۄپیہِ مکان۔ پتہٕ ییٚلہِ خواب وٕچھان، سُہ وٕچھان خلیفہ ہارون رشید پنٕنۍ خاندارِنۍ کتہِ؟ جنتس منٛز۔ بیٚیہِ دۄہ ییٚلہِ وۄنۍ گوٚو، وۄنۍ دوٚپُن، ہے، بہٕ تہِ ہاوٕ وۄنۍ۔ دوٚپنَس، ہے، وۄنۍ نہٕ یہِ، وۄنۍ دِ نٮ۪صٕف سلطنت، یا مےٚ دِ وۄنۍ پوٗرٕ سلطنت، بہٕ دِمَے یِم۔ ہے حضرت، راتھٕے 10نٕے درہمن کٕنِتھ۔ دوٚپنَس، راتھ اوس سودا، سُہ اوس وٕچھنہٕ بغٲر، آز چھُ سودا وٕچھِتھ۔ اگر ژےٚ لگی تہِ نہِ، چھُ سُے بہلول دانا۔ خلیفہ ہارون رشیدن کٔرٕس لوٗر حوالہٕ۔ دوٚپنَس، یُس ژےٚ ساروی کھۄتہٕ بیوقوٗف یی لَبنہٕ، تٔمِس کٔرۍزِ یہِ لوٗر حوالہٕ۔ کیٛاہ کٔرۍزٮ۪س؟ دَپان، بہلول دانا چھُ وٕچھان، یہِ چھُ کایناتَس پھیران۔ مگر یہِ اوس اوٚت خلیفہ ہارون رشیدُن گژھان، رشتہٕ دار اوسُس، اوٚت اوس یہِ گژھان۔ دَپان، اَکہِ ساتہٕ چھُ ہارون رشید بٮ۪مار، یہِ گوٚو خبر۔ تُہۍ وٕچھِو بُزرگن ہٕنٛز یِم کَتھٕ، یِم قٕصہٕ، یِم کہانی پٔرِو، یِم واقعات پٔرِو، اَمہِ سۭتۍ میلہِ اَسہِ سبق اکھ۔ أسۍ کیٛازِ گٔے بے قدرٕ؟ اَسہِ کیٛازِ نہٕ عزت؟ اَسہِ چھِ قرآن دَپان، "لا تہینوا ولا تحزنوا وانتم الاعلون۔" کوٚت گٔے سۄ بُلندی؟ کوٚت گٔے سۄ شان تہٕ سۄ عظمت یُس اَسہِ رۄب کرِ عطا؟ مگر آئے دن یہِ چھُ یِوان وٕچھنہٕ، ہر کانٛہہ جوان ونان، "بہٕ حظ پریشٲنیو وولمُت، بہٕ حظ مُصیبتو وولمُت، بہٕ حظ غمو وولمُت، بہٕ حظ ہمو وولمُت، بہٕ حظ دادیو وولمُت، بہٕ حظ تکلیفو وولمُت۔" وجہ کیٛاہ ہے؟ وجہ چھُ یی۔ دوٚپُن، یُتھُے آوُس، خلیفہ ہارون رشید، سُہ اوس نا تَمہِ آیہِ کَتھ تہِ کران۔ حضرت، کیٛاہ حظ دٔلیٖل؟ دوٚپنَس، بس، وۄنۍ چھُم ٲخری وقت، مےٚ چھُ سفر کرُن وۄنۍ دوٗر۔ بہلول دانا ووٚتھُس، دوٚپنَس، سامان سوٗزُتھ کینٛہہ تور؟ گُرۍ سوٗزِتھ تور کینٛہہ؟ خۭمہٕ سوٗزُتھ تور کینٛہہ؟ کھٮ۪ن چٮ۪ن راشن وغیرہ سوٗزُتھ؟ دوٚپنَس، ژےٚ ووٚنُے مےٚ، ژٕ چھُکھ بیوقوٗف، تور چھُنہٕ راشن واشن گُرۍ وُرۍ سوزان۔ یہِ چھُ سُہ سفر، ییٚتہِ نہٕ پتہٕ واپس چھُ یِوان۔ خلیفہ ہارون رشیدن تُج لوٗر تہٕ یہِ کٔرنَس حوالہٕ۔ نہ حظ، ہارون رشید، ژےٚ دِژٕتھ مےٚ اَکہِ دۄہ یہِ لوٗر، ژےٚ دِژٕتھ مےٚ امانت، دوٚپُتھ، اگر میٛانہِ کھۄتہٕ یی کانٛہہ، پنٛنہِ کھۄتہٕ یی بیوقوٗف لَبنہٕ، یہِ دیٖزِ۔ مگر مےٚ باسیو، ژےٚ ہیوٗ بیوقوٗف چھُنہٕ کانٛہہ۔ کیٛازِ حظ؟ دوٚپنَس، ییٚلہِ ژےٚ پَتہ اوسُے یوٗت بوٚڑ چھُ سفر، ژےٚ کوٚرُتھ نہٕ تَمہِ خٲطرٕ کِہیٖنۍ تہِ تیار۔ یِہوٚے بہلول دانا فرماوان، دَپان، أمِس نِش چھُ یِوان تاجُر اَکھ۔ کیٛاہ یِوان؟ تاجُر اَکھ یِوان، ادب سان یِوان، احترام سان یِوان۔ ادب تہٕ احترام سان یِوان۔ آز ٲسِن مول بِہِتھ برونٛٹھ کَنہِ، نیٚچوٗ چھُ زنٛگہِ پٮ۪ٹھ زنٛگ ژھٕنِتھ، موبایل اَتھَس کٮ۪تھ یِتھ کٔنۍ وٕچھُن چھُ آسان مٲلِس۔ چھِ حظ کِنہٕ نہٕ؟ موج آسہِ ییٚتی، ماجہِ کُن اُکنُے کٔرِتھ بُتھ، تھڑ کٔرِتھ ماجہِ کُن، آسان ڈرامہ تہٕ موبایل۔ بہلول داناہَس یُتھُے آو، حضرت، مےٚ دیٖتو کانٛہہ تِژھ تجارتہ یُتھ بہٕ کرٕ کہِ مےٚ گژھِ تَتھ منٛز پروردگار برکت کرُن۔ مگر آو کِتھ کٔنۍ؟ حضور، السلام علیکم، مےٚ دیٖتو ندامت سان، احترام سان، عزت سان۔ بہلول داناہَن دوٚپُس، نیر گژھ، کرٛہِنۍ پلو اَن، تِمے کر خرید و فروخت، تِمے کٕن۔ یہِ چھُ وۄنۍ نیران کِتھ کٲٹھۍ؟ یہِ چھُ تھاوان بُتھ أمۍ سٕے کُن تہٕ رۄخصت چھُ ہٮ۪وان۔ حضور، بس حظ، بہٕ کرٕ یِہوٚے عمل۔ یہِ چھُ سٲرسٕے شہرس پھیران۔ کتٮ۪ن آسان یِم کرٛہِنۍ لباس؟ کیٛاہ؟ کتٮ۪ن آسان؟ دپان، یہِ چھُ انان سٲری کرٛہِنۍ لباس کٔرِتھ جمع، أمِس چھُنہٕ کانٛہہ خریٖدارٕے یِوان۔ مےٚ کیٛاہ دیُت أمۍ؟ مٔتۍ کیٛاہ دیُت دیوان؟ یہِ چھُنہٕ پانہٕ وَنان۔ دوٚپُن، أمۍ کیٛاہ دیُت مےٚ یہِ وظیفہ؟ ییٚتہِ نَے کانٛہہ یِونٕے۔ فرماوان، اَتہِ گُزریو اَتھ شہرس منٛز بوٚڑ اکھ أمیٖر۔ أمیٖر شخصا گُزریو۔ یِم أمِس پٔتۍ کِنۍ رعایا ٲسۍ، یِمو دوٚپ، ہے، اَسہِ چھُ کرٛہُن لباس ضوٚرَتھ ماتم خٲطرٕ۔ ژھٲنٛڈِو سا، کَتہِ چھُ کرٛہُن لباس؟ دَپان، یِم گٔے ژھانٛڈان، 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 یِم وٲتۍ أتھۍ دُکانَس۔ أمۍ یِمن یہِ دام موٚنگ، یِمن قۭمتھ خۄش گوٚو، أمۍ موٚنگ یِمن۔ ہُم تہِ روٗدۍ دِوان۔ یہِ بنیو مالا، یہِ بنیو کرور پتی، یہِ بنیو اَمہِ شہرُک أمیٖر۔ آو کِتھ کٲٹھۍ؟ با ادب با نصیب، بے ادب بے نصیب۔ کیازِ اَسہِ کٔرۍ پنٕنۍ بُزرگ بے ادب، اَسہِ کٔرۍ پنٕنۍ بُزرگ ذلیل، اَسہِ تھوٚو نہٕ پننٮ۪ن بُزرگن عزت، اَسہِ تھوٚو نہٕ پننٮ۪ن زِٹھٮ۪ن عزت، اَسہِ تھوٚو نہٕ پننِس مٲلِس ماجہِ عزت۔ آے دِن، اَسہِ چھُ توے پٮ۪وان یہِ مُصیبت۔ ییٚلہِ بہلول دانا دپان، یُتھُے أمۍ یہِ وظیفہٕ تہٕ یہِ بنیو کرور پتی، دپان اکہِ ساتن اتفاقن کھوٚت یہِ گُرِس، یہِ درٛاو وۄنۍ۔ پکان پکان ییٚلہِ گوٚو، دپان یہِ گوٚو، أمۍ وُچھ بہلول دانا بیٚیہِ أکِس جایہِ، دپان یُتھُے أمِس مُلاقات گوٚو، وۄنۍ کیٛاہ کرِ، وۄنۍ وسہِ ہا بۄن، گُرسٕے پٮ۪ٹھ دِژنس کرٛٮ۪کھ، اے دیوانہٕ تہٕ متہِ۔ ادب مۄکلیو، احترام مۄکلیو، أمِس بیٖٹھ نا وۄنۍ مالٕچ پوٚٹ أچھن۔ وۄنۍ کتہِ کرِ کٲنٛسہِ ادب؟ وۄنۍ کتہِ کرِ کٲنٛسہِ احترام؟ سون دیٖن بُنیاد چھُ أتھۍ ادبس پٮ۪ٹھ، أتھۍ احترامس پٮ۪ٹھ، أتھۍ عزتس پٮ۪ٹھ۔ بہلول داناہس ییٚلہِ نظر پیٚیہِ، دوٚپُن، اما یہِ گۄڈٕ عزت سان آیو، یہِ گۄڈٕ احترام سان آیو، مگر وۄنۍ دِتۍ أمۍ گُرِس پٮ۪ٹھٕے کرٛٮ۪کھ۔ مگر وۄنۍ کِتھ کٲٹھۍ دِژٕن کرٛٮ۪کھ؟ حضوٗر ووٚنُن نہٕ کینٛہہ، باقٕے پیٖر صٲب کٔرِتھ دِتُن نہٕ نِدا کینٛہہ۔ دوٚپنس، او دیوان، گۄڈٕنِکہِ لٹہِ تہِ ہیوٚتمَے ژےٚ مشور، دوٚیمہِ لٹہِ تہِ آمَے ژےٚ مشور۔ مےٚ وَن وۄنۍ، مےٚ کُس روزِ وۄنۍ کاربار کرُن ٹھیٖک، بہٕ کیٛاہ تجارت کرٕ؟ بہلول دانا چھُس ونان، دپان، نیر گژھ، کینٛہہ چھُنہٕ پرواے، ژٕ ان خربُز، ژٕ ان تربُز تہٕ تِمے لاگ کٕنٕنۍ۔ أمِس چھُنہ میلیومُت کیٛاہ تام۔ ہے، ژٕ لاگ کٕنٕنۍ یِمے تربُز، ژٕ لاگ یِمے کرُن۔ دپان، یہِ چھُ واتان واپس، یہِ چھُنہٕ رۄخصت دِوان وۄنۍ، بہٕ ہسا بیٚہہ، نیر بیٚہہ وۄنۍ۔ نہ، نہ، بلکہِ چھُ بے ادبی کران، گُستٲخی کران۔ واپس یِوان، سٲرٕے سلطنت انان، سورُے مال انان، سٲری پونٛسہٕ انان تہٕ اتھ انان تربُز۔ یہِ چھُ خریدار ژھانڈان تہٕ خریدارٕے نہٕ یِوان۔ ییٖتِس کالس مالس ہفتہٕ تہِ گوٚو، أمۍ ژھُن سورُے مال خرچٲیِتھ۔ دوٚپُن، ہُتہِ تہِ میلیو کیٛاہ تام، وۄنۍ میلہِ مےٚ یَتھ منٛز تہِ کیٛاہ تام خزانہٕ۔ ہا؟ دپان، یُتھُے ہفتہٕ تہِ گوٚو، دوٚیِم ہفتہٕ لوٚگ شروٗع گژھنہِ، یِم چھِ خراب گژھان۔ اے، خراب لٔگۍ یِم گژھنہِ گژھنہِ۔ دپان، ییٖتِس کالس سٲری أمِس خراب گٔے، یُتھُے اِنسان اوس نہٕ، یہِ بنیو تیُتھُے غریٖب۔ یہِ آو وۄنۍ خدمتس منٛز بے ادب سان، وۄنۍ چھُنہ وقت مۄکلیومُت۔ اگرے مٲلِس آسہِ ستٲومٕژ میانہِ جوانہٕ، میانہِ بُزرگا، ہے، نماز نہ کری قبول ذاتِ پاکِ حضرتِ اللہ، ہے، اگرے موج آسن ناراض کٔرمٕژ، روزٕ نہ کری قبول ذاتِ پاکِ حضرتِ اللہ، ہو، اگر یِمن زِٹھٮ۪ن ہٕنٛز نافرمٲنی ٲسٕتھ کران، وٕچھ رۄب کُس ذلیل و خوار چھُ أمِس انسانس کران۔ دپان، یہِ آو بیٚیہِ واپس ادب سان تہٕ احترام سان۔ میانہِ پیٖر ووٚنمَے پان، تۄہہِ دیُتُم گۄڈٕنِکہِ لٹہِ تہِ وظیفہٕ تہٕ دوٚیمہِ لٹہِ تہِ وظیفہٕ، مگر میرے ساتھ آپ نے یہ کیا کیا؟ بہٕ حض بنیوس کنگال تہٕ بہٕ گوس غریٖب تہٕ بہٕ کیٛاہ کرٕ وۄنۍ؟ دوٚپنس، نادان، جب تو پہلی مرتبہ آیا، ژٕ آیوکھ ادب سان، ژٕ آیوکھ احترام سان، اللہ تعالیٰ ہن کریوکھ یورٕ مالا مال، مگر ییٚلہِ ژٕ دوٚیمہِ لٹہِ آکھ، ژےٚ کٔرٕتھ بے ادبی تہٕ بیٚیہِ گُستٲخی۔ تم نے گستاخی کی ہے، اللہ نے تجھے کنگال کر دیا ہے۔ تو یُس ادب کرِ، تٔمِس چھُ میلان۔ أمِسٕے آو وننہٕ با ادب، با نصیب، بے ادب، بے نصیب۔ وۄنۍ کیٛاہ چھُ جُریر رضی اللہ تعالیٰ عنہ؟ یہِ چھُ نمازِ منٛز مو، موج چھُ دوٚیمہِ لٹہِ تہِ ندا دِوان، آلوٕ چھُنہٕ لبیک گژھان۔ ترٛیٚیمہِ لٹہِ جُریر رضی اللہ تعالیٰ عنہ، یہِ چھُ نماز آسان پران، مگر موج چھِ یِوان، اے میانہِ اولاد، یہِ چھُنہ محبتٕچ ندا دِوان، یہِ چھُنہ واے محبتُک کرٛٮ۪کھ دِوان أمِس پننِس اولادس۔ اے میانہِ اولاد، میٲنِس آلوس کر تہٕ اقرار یا انکار۔ مگر جُریر کتھ منٛز چھُ آسان؟